زٕ ساس ژورَس منٛز ٲسۍ أسۍ لاسٹ ٹایم حظ ٲسۍ نَدٕر نیران حظ. پَتہٕ آیہِ یورٕ حظ وَلُر ڈِپاٹمٮ۪نٛٹ، وَلُر ڈِپاٹمٮ۪نٛٹَن کٔر اَتھ ڈرٛیجِنٛگ حظ، تَمہِ سۭتۍ نَیہِ حظ پیٚیہِ نَدٕرۍ حظ. نارمٔلی اگر نَفَر وَسہِ نہٕ حظ وٕنکٮ۪س نَدٕرۍ کَڑنہِ حظ سَر، یَتھ سردی منٛز اگر صُبحٲے 9 بَجے بیٚیہِ وَسہِ نہٕ حظ، شام تام چھِ سُہ کَڑان 10 کِلوٗ 10 کِلوٗ حظ. مان حظ ژٕ، وُہ وٕہٕرۍ پَتہٕ درٛاے اَسہِ نَدٕرۍ، أسۍ چھِ واریاہ خۄش. وۄنۍ چھِ أسۍ روزگار کَماوان، چھِ أسۍ صُبحٲے نیران گَرِ، شامَس 4-5 بَجے چھِ گژھان گَرٕ واپَس. مان حظ یِمَے رۄپیَس 500-600 چھِ أسۍ کَماوان دۄہَس، شُکُر گُزار وَلُر والٮ۪ن ہِنٛدۍ. آ، یِمو دیُت اَسہِ اوس مان ژٕ گِفٹ یہِ. آ، نَتہٕ اوس اَسہِ ٹھیک گژھان، اَسہِ اوس ظُلُم گژھان واریاہ. تہٕ اَسہِ وَنیو یِمن تُہۍ دِیو لاسَن، یِمو دوٚپ دوٚپُکھ یہِ اوس نہٕ لاسَن واسان کِہینۍ، یِہُس کٔڑِو تُہۍ فری، آیند وٕچھو پَتہٕ کیاہ کرو. اَسہِ گٔژھ گژھٕنۍ درٛجِنٛگ یَتھ بیٚیہِ کیٚنٛہہ سایڈَن گٔژھ گژھٕنۍ درٛجِنٛگ، اَتھ تہِ یِہن اَسہِ نَدٕرۍ، تہٕ یہِ گژھِ ہے اَسہِ مان ژٕ اَمہِ سۭتۍ بَنہِ ہے اَسہِ روزگار اَمی سۭتۍ گوٚو اَسہِ درٛجِنٛگ سۭتی. تہٕ اَسہِ چھِ بَچہٕ پٔرِتھ کٔرِتھ مان ژٕ بے روزگار، وۄنۍ اگر یَتھ درٛجِنٛگ گژھِ ہے یہِ گژھِ ہے اَسہِ بَنہِ ہے روزگار حظ. وٕنکیٚس چھُنہٕ یوٗتھَس حظ اَمہِ وَرٲے مٔزوٗرۍ وَرٲے چھُنہٕ یوٗتھَس کانٛہہ. بہٕ چھُس پانے حظ گریجویٹ گریجویشن حظ کٔرِتھ حظ، بہٕ چھُس گرِ بِہِتھ حظ آسان، بہٕ تہِ چھُس گژھان مجبوٗر حظ بہٕ یور نیرنَس پٮ۪ٹھ. ڈِپاٹمنٹن کٔر اَتھ ڈرٛیجِنٛگ حظ، ڈرٛیجِنٛگ سۭتۍ آیہِ اَتھ یوٗتاہ ہن حظ اکھ بَنیو وَلُر، وَلرَس تہِ گٔے صفٲیی حظ، پَتہٕ نَیہِ اَتھ تَمہِ سۭتۍ حظ نَدٕرۍ حظ. گُزٲرِش چھِ یی حظ اعلیٰ حُکمانن حظ کہِ اَتھ گژھِ لایسَن حظ بَنٕنۍ. اگر لایسَن میلہِ نہٕ حظ 1000 رۄپیہِ یا 2000 رۄپیہِ أکِس پٔرسَنَس، یعنی کہِ اگر مےٚ میلہِ لایسَن 2 ساسَن، پَتہٕ دِنہٕ مےٚ کانٛہہ پیٖرِیَڈ حظ تَتھ کہِ یِمَن 2 رٮ۪تَن کٔڑِو تُہۍ نَدٕرۍ، 2 رٮ۪تھۍ بعد کَرَن وَسنہٕ بہٕ اور کہِ بہٕ تہِ کَرٕ کوٗشِش کہِ یہِ گژھِ نَوُن کہِ مےٚ چھِ لایسَن دِوان ڈِپاٹمٮ۪نٛٹ، بہٕ ہَسا گژھِ بیٚکہِ ؤری تہِ کَرُن یَتھ ٹایمَس منٛز کٲم حظ. وۄنۍ اگر کَنٹرٛیکٹَرَس چھِنہٕ حظ یہِ سَر دِوان، سُہ اگر وٕنکٮ۪س یَتھ منٛز لَگایہِ نہٕ حظ رۄپیَس 5 لَچھ بِزنِسَس منٛز، بیٚکہِ ؤری دَپہِ سُہ اگر نہٕ بہٕ یَتھ منٛز لَگان کیٚنٛہہ بہٕ لَگا بیٚکِس جایہِ، تٔمِس چھِنہٕ ٹٮ۪نشَن حظ کِہیٖنۍ. تَمہِ سۭتۍ چھِ بیٚیہِ اَکھ گَرٕ حظ بَنان، اگر یَتھ لایسَن گژھن حظ تَمہِ سۭتۍ گژھِ علاقٕے حظ آباد.